السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس بُلۍ زٕ گٔنڈِتھ گُزٲرِش کران، ویٖڈیو وٕچھزیو اینڈس تام ضروٗر، کیازِ تُہۍ وٕچھزیو یہِ بیٚنہِ کِتھ کٔنۍ چھِ لاش اِشارن منٛز کتھ کران۔ اللہ تعالیٰ تھٲیِن أمِس بیٚنہِ بس صحیح تہٕ سلامت۔ ییٚلہِ کٲنٛسہِ چھِنہ ترٛےٚ ژور کورِ آسان، اکثر چھِ أسۍ پتہٕ ونان، مےٚ چھُنہٕ نیٚچُو کِہیٖنۍ۔ مگر آز اگر أزکِس دورس منٛز أسۍ نظر ترٛاوو، جوان نیٚچُو چھُ مٲلِس دِوان بازرس منٛز مار، جوان نیٚچُو چھُ مٲلِس لایان تہٕ گرِ ژھٕنان کٔڑِتھ۔ مگر یہِ کوٗر اگر أسۍ وٕچھن، یہِ چھِ مٲلِس آسان، مٲلِس ماجہِ آسان ہمسر، یہِ چھِ مٲلِس ماجہِ آسان پتہٕ پتہٕ پکان۔ أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا۔ اللہ تعالیٰ گژھِ أمِس ہر ہمیشہِ یِتھَے کٔنۍ کامیاب کرُن۔ بیٚیہِ دِنَس یۄس یہِ خوشی دِژنَس اللہ تعالیٰ وٕنکٮ۪ن، ہمیشہِ تھٲیِنَس اللہ تعالیٰ یِتھَے کٔنۍ خۄش۔ تُہۍ وٕچھزیو أمۍ سُنٛد فادر، أمۍ سٕنٛز مدر کیٛاہ چھِ یَتھ ویٖڈیو کلپہِ منٛز وَنان۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، اَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ مگر رِکویسٹ اَکھ چھُم، ویٖڈیو وٕچھزیو اینڈَس تام، کیٛازِ یہِ بیٚنہِ کِتھ کٔنۍ چھِ لاسٹَس کران کَتھ، اِنسانَس چھُ جِگر ژھٮ۪نان، اِشارَن منٛز کِتھ کٔنۍ چھِ یہِ کَتھ کران۔ یِتھ کٔنۍ اَسہِ منٛز کٲنٛسہِ چھُ آسان دِلَس پٮ۪ٹھ بار، پَتہٕ چھِ وَنان، مےٚ چھِ فلٲنۍ غم تہٕ مُصیٖبت، بہٕ باوٕ ہا کٲنٛسہِ، بہٕ گژھٕ ہا ہلکہٕ، تہٕ أمِس بیٚنہِ کۭژاہ خوشی آسہِ وٕنکٮ۪س۔ مگر اللہ تعالیٰ بہتر زانان، یہِ بیٚنہِ چھَنہٕ کَتھ ہٮ۪کان کٔرِتھ۔ أمۍ سٕنٛدِس فادرٕ سُنٛد وَنُن چھُ، أمِس اوس مَزٕ کران ہارٹَس دود۔ یہِ ٲس آسان نٮ۪صٕف رٲژ تام پَران، کیٛازِ مےٚ چھُ ایگزام، بہٕ گٔژھٕس کامیاب گژھٕنۍ۔ اللہ تعالیٰ ہَن کٔر یہِ کامیاب، تہٕ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ أکِس بیٚنہِ، پرٛٮ۪تھ أکِس ماجہِ یِتھَے کٔنۍ خۄش۔